تٔمِس خاتوٗن سۭتۍ خانٛدر، یُس 40 ؤرِش آسہِ اور سۄ ہسا آسہِ 40 ؤرِش، ییٚمِس آسن نہٕ ٲسس منٛز دنٛد تہِ کِہیٖنۍ، ترٛےٚ خانٛدر آسن گُزریمٕتۍ، پتہٕ وٕچھِ اعتراض۔ اعتراضٕے چھُنہٕ بنان کِہیٖنۍ۔ کیٛازِ؟ کہِ نبی صٲبَس اوس سورُے کینٛہہ پتہ، تِمن اوس سُہ دُکھ کہِ ییٚلہِ ہسا زٔنۍ بیوہ چھِ گژھان، کیٛازِ کہِ پننِس گرس منٛز ٲس موج تہِ بیوہ گٔمٕژ۔ پننِس گرس منٛز کُس ٲس گٔمٕژ؟ موج آمنہ ٲس حظ بیوہ گٔمٕژ، کیٛازِ کہِ آمنس اوس نا خانٛدار گُزریومُت، آمنس اوس نا نبی صٲبُن مول گُزریومُت۔ نبی صٲب آسہِ نا وٕچھان کٕم تکلیٖف چھِ میانہِ ماجہِ آمنس یِوان، تِمے تکلیٖف ہسا آسن خدیجہ تہِ یِوان۔ خدیجہ تہِ تِمے تکلیٖف یِوان۔ نبی علیہ الصلوۃ والسلام اور خدیجہ چھِ یورے سوزان نکاحُک پیغام۔ ابو طالب تہِ چھِ خۄش گژھان، نبی صٲب تہِ چھِ مانان کہِ بہٕ ہسا کرٕ نکاح، اس لیے یِمن اوس یہِ سورُے کینٛہہ پتہ کہِ ییٚلہِ خاتوٗن بیوہ چھِ گژھان، تٔمِس کیٛاہ چھِ، کیٛازِ پننِس گرس منٛز ٲس موج گٔمٕژ، خدیجس ٲس موج ٲس گٔمٕژ بیوہ، خدیجہ ٲس ترٛیٚیہِ پھِرِ بیوہ گٔمٕژ، ترٛےٚ خانٛدار ٲسۍ أمِس گُزریمٕتۍ۔ تَمہِ پتہٕ چھِ نبی علیہ الصلوۃ والسلام یِم تمام چیٖز سوٗنٛچِتھ نکاح کران، اور نکاح یُس کران چھُ، ابو طالب چھُ نکاح کران۔ ییٚلہِ کہِ پتہ چھِ نبی چھِ معصوٗم آسان، کہِ نبوت برونٛٹھ تہِ، کہِ ییٚلہِ اتس نکاح چھِ گژھان خدیجہ کبریٰ بیٚیہِ ہسا چھِ گژھان نبی علیہ الصلوۃ والسلام۔ ابو طالب چھِ نکاح پرناوان قریشی خاندانٕکۍ مطابق۔ ییٚلہِ نکاح چھِ گژھان، کہِ ابو طالب چھِ کینٛہہ الفاظ ونان کہِ یہِ ہسا گوٚو محمد، ییٚمہِ سُنٛد نکاح چھِ گژھان خدیجہ سۭتۍ۔ لیکن اگر اَکہِ سایڈٕ أسۍ وٕچھو محمد، بیٚکہِ سایڈٕ وٕچھو مکہٕکۍ تمام لُکھ کہِ اخلاق، کردار، سمجھدٲری، عقل مندی منٛز چھُ یہِ محمد رسول اللہ صلی اللہ علیہ وسلم یِمن منٛز بُلند۔ ساروی کھۄتہٕ زیادٕ چھُ أمِس۔ پتہٕ روز کتھ مالٕچ۔ یہِ چھِ نکاحس منٛز ونان ابو طالب۔ پتہٕ روز کتھ مالٕچ۔ مال چھُنہٕ ہمیشہ روزن وول چیٖز آسان۔ اتھ منٛز چھُ سورُے خاندان تہِ چھُ خۄش گژھان کہِ نکاح چھُ گژھان نبی علیہ الصلوۃ والسلام خدیجہ سۭتۍ۔ اتھ منٛز چھِ واریاہ، سٲری چھِ خۄش گژھان۔ لیکن أتی جایہِ سونٛچو أسۍ کہِ نکاح ییٚلہِ اتھ جایہِ گوٚو، کوٗتاہ سِمپل گوٚو کہِ نبی صٲب چھِ گژھان خدیجس نکاح، روزان چھِ تتی۔ لیکن وۄنۍ وٕچھو کہِ نکاحس منٛز کہِ یتھ جایہِ ییٚلہِ یہِ نکاح گوٚو، لیکن آزُک نکاح وٕچھو، یِمن نکاحن منٛز کیٛاہ چھِ گژھان؟ ہُہ نکاح گوٚو سِمپل، آے یِمن تہٕ درٛاے۔ اور ییٚلہِ یہِ نکاح چھِ گژھان، آزُک نکاح، مُسلمانن ہُنٛد نکاح، کشمیٖرس منٛز نکاح، یہِ نکاحس منٛز کیٛاہ کیٛاہ چھِ گژھان؟ نکاحس منٛز کم چیٖز چھِ گژھان؟ اور نکاحس منٛز مٲنٛزِ راتھ چھِ آسان، تَمہِ دۄہ چھِ آننہٕ خٲطرٕ یِم آسان ڈولہٕ وٲلۍ، تَمہِ دۄہ چھِ آننہٕ خٲطرٕ تِم نژن وٲلۍ آننہٕ خٲطرٕ آسان مُسلمان تیار۔ اور یہِ چھِ 60,000، افسوس چھِ کَتھ، 50-60 ساس چھِ یہِ نژن والٮ۪ن، یِمن یِم راتس گٮ۪وَن وٲلۍ آسان، یِمن چھِ دِنہٕ خٲطرٕ تیار آسان۔ وۄنۍ وَن تہٕ حظ أمِس کٲنٛسہِ تہِ، یُس یہِ کران چھُ، دَپُس اِمام صٲبُن تنخواہ چھِ 60 رۄپیہِ، کمیٹی والٮ۪ن آسہِ بِچارٮ۪ن بوٗٹھ ژھٕنان گرٕ گٔژھۍ گٔژھۍ 60 رۄپیہِ دیٖتو۔ مگر دِنہٕ خٲطرٕ چھِنہٕ تیار۔ 60,000 چھِ ہۄتھ جایہِ مُسلمان تیار کرنہٕ خٲطرٕ، لیکن اِمام صٲبُن تنخواہ آسہِ 60 رۄپیہِ، یہِ چھِنہٕ دِنہٕ خٲطرٕ تیار۔ اَتھ جایہِ کیٛاہ چیٖز چھِ؟ ہُتہِ مال چھُ، یِتہِ مال چھُ، ییٚمیُک مالُک تہِ آسہِ پگاہ جواب دیُن، ییٚمیُک مالُک تہِ آسہِ پگاہ جواب دیُن۔ لیکن مُسلمان چھِ سونٛچان، نہ، مےٚ گژھن رٲضۍ روزُن سٲری، ہمساے، رشتہٕ دار، پنٕنۍ زانن وٲلۍ، تمام گژھن مےٚ رٲضۍ روزٕنۍ۔ یہِ چھِ تمامن کران تہِ رٲضۍ اَتھ منٛز۔ ییٚلہِ یہِ راتس ڈیکھ چھِ اَتہِ آسان مُسلمانن ہُنٛد گرس منٛز چلان، نژُن چھُ آسان چلان، ڈسکو چھُ آسان زنٮ۪ن تہٕ مردن چلان، یہِ چھِ مُسلمان خۄش گژھان، سٲری چھِ رٲضۍ۔ مگر ییٚمِس ناراض کران، سُہ چھُ کران پروردگارس بیٚیہِ محمد رسول اللہ صلی اللہ۔ سارنٕے چھِ یہِ رٲضۍ کران، مگر خداے تہٕ خداے سُنٛد رسوٗلس چھِ ناراض کران۔ تہٕ اتھ جایہِ چھِ سونٛچان، نکاح ییٚلہِ ہُمن گوٚو تہٕ سِمپل آے، اور نکاح ییٚلہِ یِمن گژھِ تہٕ اگر اکھ أمیٖر چھِ نکاح کرنہٕ خٲطرٕ 10 لچھ تیار، لیکن أکِس غریٖبس یتھ گرس منٛز کوٗر آسہِ بالغ، سُہ آسہِ سونٛچان، اکھ غریٖب، بہٕ کرٕ ہا پننہِ کورِ نکاح، مٔنٛزۍ اتھ دٲرِتھ چھِم کوٗر، بہٕ کرٕ ہا نکاح، لیکن أمِس بِچارس چھِنہٕ لچھ رۄپیہِ تہِ آسان کِہیٖنۍ، ہُہ چھُ 10 لچھ ژھٕنان وٕڈٲیِتھ، کیٛازِ سُہ چھُ پنٕنۍ أمیٖری ہاوان۔ ییٚمِس غریٖبس، تہٕ أمِس غریٖب سٕنٛدِس گرس منٛز یُس کوٗر یِتھے پٲٹھۍ روٗز، تہٕ اَمیُک ذِمہٕ دار کٕم چھُ؟ یہِ تہِ چھُ سونٛچُن تیٚلہِ۔ اگر أسۍ تیُتھ کینٛہہ کرو، یہِ مال چھُنہٕ ہمیشہ روزن وول آسان کِہیٖنۍ۔ تہٕ پتہٕ وٕچھو یِمن نکاحن منٛز، یِم نکاح چھا خدا نخواستہ مضبوٗط روزان کِنہٕ نہ؟ اگر یُتھ بیوٲیی گژھِ، اگر تیٖتیٛاہ خرٕچ گٔے کہِ بیٛاکھ ہیوٚک نہٕ ہمساے کٔرِتھ کِہیٖنۍ، غریٖب کوٗر ہیٚکہِ نہٕ نکاح کٔرِتھ کِہیٖنۍ، پتہٕ وٕچھو یِم نکاح چھا روزان مضبوٗط کِنہٕ نہ۔ اللہ تعالیٰ بچٲیِن سارنٕے، سٲری نکاح تھٲیِن محفوٗظ۔ مگر وٕچھُن چھُ آسان مُسلمانن کہِ نکاح کیٛاہ چھُ۔ یہِ اوس نکاح بالکل سہل تہٕ آسان، مگر یہِ بنووُکھ یوٗتاہ مُشکِل کہِ کٔرتھٕے چھِنہٕ ہٮ۪کان کِہیٖنۍ۔ وۄنۍ چھِنہٕ مُسلمان کٔرتھٕے ہٮ۪کان کِہیٖنۍ۔ بہرحال کہِ یہِ نکاح اوس خدیجۃ الکبریٰ ہس، بیٚیہِ اوس نبی علیہ الصلوۃ والسلامس۔ یہِ نکاح گژھنہٕ پتہٕ ییٚلہِ عمرِ مبارک واتان چھِ نبی علیہ الصلوۃ والسلام سٕنٛز بہرحال 35 ؤرِش۔ یہِ خانہ کعبہ یُس چھُ، تتھ یُس تعمیٖر ٲس گٔمٕژ، سُہ تعمیٖر ٲس ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ زمانہٕ پٮ۪ٹھ۔ نبی علیہ الصلوۃ والسلام سٕنٛدِ زمانس تام ٲس سۄے تعمیٖر خانہ کعبس۔ یُس یہِ تعمیٖر چھِ، أتھی پٮ۪ٹھ چھِ کھڑا، لیکن اَمہِ وقتہٕ پٮ۪ٹھ اتھ وقتس تام، ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ وقتہٕ پٮ۪ٹھ نبی صٲبنِس وقتس تام، اتھ اوس منٛزے سہلاب تہِ یِوان، منٛزے اوس روٗد تہِ پٮ۪وان۔ یِم دیوار یِم آسہٕ، دیوار یِم ٲسۍ ژورو سایڈو، تہٕ یِم ہسا ٲسۍ واریاہ کمزور گٔمٕتۍ۔ روٗد پٮ۪وان، بٲرِش یِوان، باقٕے چیٖز، یِم دیوار گٔے واریاہ کمزور۔ اَمہِ کہِ وجہ سۭتۍ چھِ مکہٕکۍ سردار، وٕچھِو، مُشرِکیٖن مکہ تہِ کیٛاہ ٲسۍ، تِم سردار چھِ کران کتھ، گوٚو یُس یہِ خانہ کعبہ چھُ، یہِ چھُ خۄداے سُنٛد گرٕ۔ تَمہِ ساتہٕ تہِ وٕچھِو کیٛاہ مُشرِکن اوس ذہن۔ تِم چھِ، یُس یہِ خانہ کعبہ چھُ نا خۄداے سُنٛد گرٕ، اتھ ہا کرو أسۍ تعمیٖر اور یہِ ہسا بناوو أسۍ ٹھیٖک اندازس منٛز۔ اَمہِ وقتہٕ تہِ چھُ آسان ولید بن مغیرہ اکھ سردار اکھ، کہِ اکھ جہاز یا ناو ونو تتھ وقتہٕ، یُس رومٕچ ٲس پکان جدہ کہِ طرفہٕ، سُہ ٹکریٛاے کتھ تام سۭتۍ، سُہ ناو پھُٹ۔ اَمیُک یِم تِم تختہٕ وغیرہ ٲسۍ، تِم تختہٕ ہیٚتۍ ولید بن مغیرہ، تِم یہِ ہسا لگہِ خانہ کعبس تہٕ چھتس، ییٖتِس کالس اوس نہٕ اتھ کِہیٖنۍ یِوان۔ تہٕ پتہٕ چھِ یہِ ولید بن مغیرہ یِم ہٮ۪وان، پتہٕ چھِ لاگان، پتہٕ چھِ اکھ مِستٔرۍ اورے انان سۭتۍ اتھ خٲطرٕ، تاکہِ یہِ ہسا أمۍ سٕنٛز نگرٲنی منٛز گژھِ اتھ خانہ کعبس کٲم۔ ژور دیوار ٲسۍ، تِم ٲسۍ کمزور، تِم کٔرِکھ مضبوٗط۔ لیکن یاد تھاوو کہِ یِم دیوار، کہِ ییٚلہِ سونٛچو، تَمہِ ساتہٕ تہِ وٕچھو، ونان چھِ کہِ ییٚلہِ یتھ کٲم چھِ کرٕنۍ خۄداے سٕنٛدِ گرس، تمام أنۍزیو پونٛسہٕ، رِشوتٕکۍ پونٛسہٕ نہ أنۍزیو، ژوٗرِ ہٕنٛدۍ نہ أنۍزیو نہٕ، کٲنٛسہِ ہُنٛد حق نہ أنۍزیو نہٕ۔ یہِ ہسا چھُ خۄداے سُنٛد گرٕ، یتھ گژھن پونٛسہٕ آسٕنۍ، تِم پونٛسہٕ گژھن آسٕنۍ صحیح حلالٕکۍ پونٛسہٕ۔ تَمہِ ساتہٕ وٕچھِو، سٲری چھِ گژھان پریشان، کیٛازِ کہِ ییٖتِس منٛز یہِ ہٲیِتھ چھِ، وۄنۍ چھِ اَتھ تعمیٖر کَرٕنۍ، وۄنۍ گٔے سٲری پریشان، وۄنۍ چھُ سارنٕے اَنُن صحیح پونٛسہٕ تہٕ رِشوت تہٕ ژوٗرِ ہُنٛد نہٕ کِہیٖنۍ۔ ہر کانٛہہ چھُ یَژھان کہِ میون پونٛسہٕ گژھِ لَگُن اَتھ، مگر صحیح پونٛسہٕ یُس آسہِ۔ تہٕ اَمہِ ساتہٕ چھِ وٕچھان کہِ پونٛسَن ہٕنٛز کٔمی چھِ گژھان، پونٛسَن ہٕنٛز کیٛاہ چھِ گژھان؟ کٔمی۔ تہٕ وۄنۍ چھِ یِم پانٛژھ شےٚ اَتھٕ چھِ یِم اَندَر ژانان یہِ خانہ کعبہ۔ یاد تھاوو، ذہن تھاوو یوکُن۔ شےٚ اَتھٕ چھِ یہِ خانہ کعبہ یِم اَندَر ژانان، دَپان کہِ پونٛسَن ہٕنٛز چھِ کٔمی، اس لیے شےٚ اَتھٕ ژانو اَندَر۔ یِم یہِ شےٚ اَتھٕ پاو چھِ اَندَر ژانان، أتھی جایہِ چھِ وَنان حطیٖم۔ حٲج آسان گژھان یا بوزان آسان معراجُک واقعہ کہِ نبی صٲب گٔے خانہ کعبہ، تَتہِ ٲسۍ حطیٖم جاے، تَتہِ پٮ۪ٹھ کھٔژ۔ یہِ حطیٖم جاے گٔے سُے حطیٖم۔ کہِ یِم شےٚ اَتھٕ ژٲنِکھ اَندَر، پَتہٕ خانہ کعبَس کٔرٕکھ تعمیٖر، کھٲلِکھ دیوار۔ وۄنۍ وٕچھو، ییٚلہِ دیوار کھالان ٲسۍ، وۄنۍ وٲتۍ، سُہ کٔنۍ چھِ لاگٕنۍ، یُس حجرِ اسود، یُس جنتہٕ منٛز کٔنۍ آیہِ، وۄنۍ چھِ سُہ کٔنۍ لاگٕنۍ اَتھ دیوارَس نِش، یَتھ جایہِ یہِ کٔنۍ چھِ لاگٕنۍ۔ ہر کانٛہہ نفر چھُ یژھان یہِ کٔنۍ لاگہٕ بہٕ، ہر کانٛہہ قبیٖلہٕ چھُ یژھان کہِ یہِ کٔنۍ لاگہٕ بہٕ۔ سُہ چھُ فخر زانان، سُہ چھُ عزت زانان کہِ بہٕ ہسا چھُس عزت وول۔ ییٚلہِ ہر کانٛہہ نفر زانہِ، تہٕ اَمہِ ساتہٕ کیٛاہ گژھِ؟ کوٗتاہ اختلاف گژھِ کہِ ہر وقت چھِ وَنان، یہِ کٔنۍ گژھِ خانہ کعبَس نِش، اَتھ جایہِ بٕے لاگُن، یہِ حجرِ اسود، کرٛہِنۍ کٔنۍ۔ اَمہِ ساتہٕ چھِ سٲری گژھان پریشان، وۄنۍ کیٛاہ گژھِ، وۄنۍ کِتھ پٲٹھۍ گژھِ مسلہٕ حل؟ تہٕ ہر کانٛہہ چھُ دَپان، اگر مےٚ بغٲر اَتھ کٲنٛسہِ اَتھٕ لوگ، تٔمۍ سُنٛد اَتھٕ ژھیٚنہِ، اَمہِ کرٛہِنۍ کَنہِ بدل وۄزُل خوٗن گژھِ أتھی جایہِ وَسُن، اگر مےٚ بغٲر کٲنٛسہِ اَتھٕ لوگ۔ ہر کانٛہہ قبیٖلہٕ تہِ چھِ وَنان، ہر کانٛہہ نفر تہِ چھِ یِہوٚے کَتھ وَنان۔ سٲری چھِ پریشان گژھان۔ اَکھ بٔڑۍ چار چھِ ییٚمہِ سایڈٕ وۄتھان تھوٚد، دَپان چھِس، "کیٛاہ چھُو گوٚمُت؟ تُہۍ کیٛازِ لڑٲے کران اَمہِ کَنہِ کہِ وجہ سۭتۍ؟ بوٗزِو، بہٕ کرمو فٲصلہٕ، میٛٲنۍ راے چھِ یِہوٚے کہِ صُبحٲے یُس ساروِیو کھۄتہٕ سُلہِ واتہِ نا اَتھ جاے، خانہ کعبس نِش، سُہ بناوُن أسۍ جج۔ سُہ گوٚو زیُٹھ، یہِ سُہ فٲصلہٕ نی تی کرو۔" سٲری چھِ أمۍ سٕنٛدِ کتھِ پٮ۪ٹھ رٲضۍ گژھان۔ چلو ٹھیٖک حظ چھُ۔ نیران چھِ، صُبحُک وقت چھُ واتان، سٲری چھِ نیران کہِ أسۍ واتو تَتھ جایہِ، أسی بنو جج۔ ییٚلہِ واتان چھِ، اَتھ جایہِ چھُ اکھ نفرا ووتمُت۔ ییٚلہِ بیٛاکھ چھُ واتان، اَتھ جایہِ چھُ برونٛٹھ گۄڈٕ اکھ نفر ووتمُت۔ سٲری چھِ واتان، سارنٕے برونٛٹھ چھُ اکھ نفر ووتمُت۔ یِم پٔتۍ کِنۍ چھِ یِم کھسان تھوڑا برونٛہہ کُن، یِم حمام ومام چھِ، یِم تہِ اَژان اندر، ہیٚرِ تہِ چھِ ویسے جاے سٮ۪ٹھاہ۔ ہر کانٛہہ چھُ یژھان کہِ بٕے ہسا گژھِ جج بنُن۔ ہر کانٛہہ چھُ یژھان بٕے گژھِ جج بنُن۔ اَمہِ ساتہٕ ییٚلہِ واتان چھُ یہِ جاے کہِ بٕے گژھِ جج بنُن، ہر کانٛہہ نفر چھُ یژھان کہِ بٕے ہسا لاگہٕ یِہوٚے کٔنۍ۔ لیکن اَمہِ ساتہٕ چھُ اکھ نفر آسان ساروِیو کھۄتہٕ برونٛٹھ ووتمُت۔ سُہ کُس چھُ آسان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ساروِیو کھۄتہٕ برونٛٹھ آسان ووتمُت۔ ییٚلہِ سٲری چھِ وٕچھان، "هذا الأمين رزينة، هذا الأمين رزينة"، سارنٕے چھِ ژلان نیٖرِتھ، یہِ ہسا چھُ امیٖن، امانت دار، پوٚز دیو نفر چھُ ساروِیو برونٛٹھ ووتمُت۔ سٲری چھِ وٕچھان، سٲری چھِ أمۍ سٕنٛدِس پٮ۪ٹھ گژھان رٲضۍ، دَپان، "یہِ ہسا چھُ جج، یہِ فٲصلہٕ نی، بہرحال تی مانو أسۍ۔" فٲصلہٕ چھُ نبی اکرم صلی اللہ علیہ وسلم، وٕچھِو اَتھ کرٛہِنۍ کَنہِ پٮ۪ٹھ، حجرِ اسودس پٮ۪ٹھ کیٛاہ فٲصلہٕ چھُ نِوان؟ کیٛازِکہِ ہر کانٛہہ چھُ یژھان یہِ کٔنۍ لاگہٕ بٕے، ہر کانٛہہ قبیٖلہٕ تہِ چھُ یژھان، ہر کانٛہہ نفر چھُ یژھان۔ نبی علیہ الصلوۃ والسلام قربان گژھو، وۄتھان چھِ، دَپان، "أنِو اکھ ژادر اکھ۔" ژادر اکھ اَنان، دَپان چھِ، ہر کانٛہہ قبیٖلُک، ہر کانٛہہ زیُٹھ یی اَننہٕ، ہر اکھ قبیٖلُک اکھ اکھ زیُٹھ چھُ یِوان اَننہٕ۔ پتہٕ چھِ ژورو سایڈو ہر کانٛہہ قبیٖلُک اکھ اکھ زیُٹھ اَتھ ژادرِ تھپھ کران۔ اَتھ منٛز چھِ کٔنۍ تھاونہٕ یِوان، اَتہِ پٮ۪ٹھ چھِ تُلان، دَپان چھِ، کانٛہہ گژھِ نہٕ محروٗم روزُن کِہیٖنۍ، کانٛہہ گژھِ نہٕ محروٗم، ییٚلہِ زیُٹھ بَنیو تہٕ سورُے کینٛہہ۔ یِم زِٹھۍ ییٚلہِ آے، اَتھ ژادرِ کٔرٕکھ تھپھ، یہِ کٔنۍ تُجکھ، واتنووُکھ تَتھ جایہِ، یَتھ جایہِ یہِ کٔنۍ لاگٕنۍ چھِ۔ وۄنۍ کُس لاگہِ؟ وٕچھِ پانہٕ نبی اکرم صلی اللہ علیہ وسلم پننہِ دستہِ مبارکہٕ سۭتۍ یہِ کٔنۍ تُلان تہٕ لاگان چھِ اتھ جایہِ، لاگان چھِ اتھ، اختلاف گوٚو ختم، لڑٲے گٔے۔ اور مکہس منٛز اوس یہِ چیٖز، اگر اتھ جایہِ لڑٲے گژھِ، یِمن اوس یہِ، ییٚلہِ یِم قسم ٲسۍ کھٮ۪وان مکہ کہِ لُکھ، أسۍ کرو لڑٲے، یِم ٲسۍ ونان گرٕ گژھِ، اولاد گژھِ، مال گژھِ، مگر واپس نہ چھُنہٕ ہٹُن۔ لڑٲے چھِ کرٕنۍ اَسہِ، واپس چھِنہٕ، خوٗن گژھِ۔ یِم کرٛہِنۍ کنہِ بدل یُس وۄزُل خوٗن بہاون یِم، وۄزُل خوٗن کرہن یِم، سُہ ہسا کوٚر بنٛد کہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس بس، سٲری گٔے اتھ پٮ۪ٹھ خۄش کہِ قتل و غارت تہِ گٔے نہٕ کِہیٖنۍ، لڑٲے تہِ گٔے نہٕ کِہیٖنۍ، حجرِ اسود تہِ آیہِ اتھ جایہِ لاگنہٕ۔ لیکن وٕچھو نبی علیہ الصلوۃ والسلام سُنٛد یہِ شانِ مبارک کیٛاہ چھِ کہِ نبی علیہ الصلوۃ والسلام سُنٛد کہِ ییٚلہِ یتھ دُنیاہس منٛز تشریٖف اونُکھ، ییٚلہِ تشریٖف چھِ انان، گۄڈٕنیتھٕے چھِ تتھ زٔمیٖن پٮ۪ٹھ یِوان یُس بخیٖل زٔمیٖن چھِ آسان، سخت زٔمیٖن چھِ آسان، عربٕچ زٔمیٖن۔ پتہٕ ییٚلہِ موج دۄد چھِ چاناوان، پتہٕ ییٚلہِ موج چھِ دِوان، واتان چھِ تتھ قبیٖلس منٛز یُس غریٖب قبیٖلہٕ آسہِ، قبیٖلہ آسہِ سعد، تتھ قبیٖلس چھِ واتان۔ پتہٕ ییٚلہِ تتھ قبیٖلس منٛز چھِ تٔمِس زنہِ گژھان یہِ حوالہٕ، یُس حلیمہ سعدیہ چھِ آسان، ساروی کھۄتہٕ غریٖب آسان۔ پتہٕ ییٚلہِ واتان چھِ سُہ وقت، وۄنۍ ییٚلہِ أمِس پِترن نِش گژھُن آسہِ، وۄنۍ چھِنہٕ أمیٖرن پِترن یِوان حوالہٕ کرنہٕ کینٛہہ۔ تتہِ تہِ چھِ اکھ پِتر آسان غریٖب، ابو طالب، وۄنۍ چھِ تٔمۍ سٕنٛز قٕسمت، تٔمۍ سٕنٛدِس گرس منٛز یہِ قٕسمت یِوان۔ تَمہِ پتہٕ ییٚلہِ نِکاحُک وقت چھِ واتان، نبی علیہ الصلوۃ والسلام وۄنۍ چھِ تٔمِس سۭتۍ نِکاح کران، یُس ترٛیٚیہِ پھِرِ زٔنۍ بیوہ چھِ آسان گٔمٕژ۔ اسلامن ہایے کہِ زنہِ کیٛاہ مقام چھِ، کیٛاہ عزت تہٕ کیٛاہ وقار چھِ، یُس نہٕ بیٚیہِ کٕہٕنۍ چھِ۔ کیٛازِکہِ یُس ہسا یہِ خاتوٗن ٲس، خدیجہ ٲس، یہِ کۭژاہ، کینٛہہ محققیٖن چھِ لیکھان کہِ خدیجہ ٲس ییٖژاہ أمیٖر، ییٖژاہ مالدار۔ اَکہِ سایڈٕ ترٛاوو أسۍ تمام مکہ کٮ۪ن لُکن ہُنٛد مال، بیٚکہِ سایڈٕ ترٛاوو خدیجۃ الکبریٰ سُنٛد مال۔ یُس یہِ خدیجۃ الکبریٰ سُنٛد مال آسہِ، یہِ آسہِ تمام مکہ کٮ۪ن لُکن کھۄتہٕ زیادٕ۔ وۄنۍ چھُ اَمہِ وقتہٕ ہر کانٛہہ نفر سونٛچہِ یی، یعنی ہر کٲنٛسہِ چھُ سونٛچنُک یہِ حق کہِ سُہ دَپہِ، یہِ غریٖبی، پتہٕ یتیٖمی، پتہٕ نہ مول، پتہٕ موج تہِ نہ وٕچھُم نہ پِتر تہِ، یِم چھِ گژھان سٲری بٕڈبب تہِ، وۄنۍ یہِ یتیٖمی غریٖبی پتہٕ ییٚلہِ أمِس أمیٖری میلہِ، ہر کانٛہہ نفر سونٛچہِ یِہوٚے۔ ہر کانٛہہ نفر سونٛچہِ یِہوٚے کہِ وۄنۍ ہسا آے مےٚ مال یوٗتاہ، وۄنۍ آے مےٚ دولت ییٖژاہ، کہِ خدیجہ ٲس یژھان نبی صٲبس پٮ۪ٹھ مال خرٕچ کرُن، یہِ ٲس فخر سمجھان کہِ نبی صٲب کتس وۄنۍ مال چھِ، یہِ ٲس خانداری پننِس خاندارس پٮ۪ٹھ سمجھان فخر کہِ مال خرٕچ کرُن۔ اتھ وقتس منٛز ییٚلہِ یہِ غریٖبی تہٕ یتیٖمی پتہٕ کٲنٛسہِ نفرس مال یی، ہر کانٛہہ نفر سونٛچہِ بہرحال یی کہِ اَمہِ پتہٕ کرٕ بہٕ عیش و عشرت۔ وۄنۍ حظ کِنہٕ نہ، دَپہِ نہ، اَمہِ پتہٕ کرٕ بہٕ عیش و عشرت، وۄنۍ کھٮ۪مہٕ چٮ۪مہٕ بہٕ آرام سان، وۄنۍ تھوڑا کرٕ بہٕ مستی، کہِ وۄنۍ بناوٕ بہٕ بلڈنگ، وۄنۍ بیٚہمہٕ بہٕ یِمن منٛز، ہر کانٛہہ نفر۔ لیکن قربان گژھو محمد رسول اللہ صلی اللہ علیہ وسلم، جس کے لیے یہ کائنات بنی ہے، اب وہ مکہ کے غاروں میں نظر آتے ہیں۔ تِم چھِنہٕ وۄنۍ اَتہِ آسان کینٛہہ، مکہ کٮ۪ن تِمن غارن منٛز چھِ نظر یِوان کہِ نیران اَتہِ پٮ۪ٹھ، وۄتھان، وۄنۍ چھِنہٕ اَتہِ تہِ روزان کِہیٖنۍ۔ اولاد چھِ زٮ۪وان، زینب چھِ آسان، رقیہ چھِ آسان، اُم کلثوم چھِ آسان، فاطمہ چھِ آسان، لڑکہٕ چھِ آسان، قاسم چھِ آسان، طیب چھِ آسان، یِم لڑکہٕ چھِ آسان کہِ لیکن اَمہِ پتہٕ چھِ نبی علیہ الصلوۃ والسلام وٕچھان تہٕ نیران چھِ غارس منٛز، تَتی آسان، خداے سٕنٛز عبادت کران، الگ آسان۔ پتہٕ وَنان خدیجہ، بٔڑِس نِچِس اوس ناو ابو القاسم۔ خدیجہ ٲس پتہٕ قاسم سۭتۍ وَنان، ابو القاسم، قاسم اوس تٔمِس ناو، وَنان ٲس، ابو القاسم، کُنہِ چیٖز ما چھِ ضروٗرت؟ پتہٕ اوس نبی صٲب سٕت نِوان، ترٛیش نِوان، واتان اوس تِمن مکہ کٮ۪ن غارن منٛز۔ پتہٕ اوس بیٚہوان، سونٛچان اوس کہِ دُنیاہس منٛز کیٛاہ گژھِ، کفر تہٕ شرک کِتھ پٲٹھۍ گژھِ ختم، دُنیاہٕکۍ لُکھ کِتھ پٲٹھۍ۔ أتھی سونٛچہِ منٛز کہِ یہِ خدیجہ ٲس منٛز أمِس پانہٕ نِوان یہِ آسان سٕت، کھالان کھٮ۪ن چٮ۪ن خٲطرٕ کینٛہہ غارس منٛز۔ یتھ وقتس منٛز ہر کانٛہہ چیٖز میسر، خدیجہ ٲس قربان گژھان کرٕنۍ نبی علیہ الصلوۃ والسلامس پٮ۪ٹھ، لیکن سُہ نبی صٲب چھُنہٕ وۄنۍ یِمن بنگلن منٛز روزان کینٛہہ، سُہ چھُ وۄنۍ غارس منٛز روزان۔ غارِ حِرس منٛز کیٛاہ گوٚو، پتہٕ کمن غارن منٛز، پتہٕ کم آیتہٕ گٔے نٲزِل، انشاءاللہ کرو نَیہِ جمعہ پٮ۪ٹھ۔ اللہ تعالیٰ دِیِن زیادٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.